تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا أكرم الأكرمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا. اللهم انصر المسلمين في كل مكان يا رب العالمين. اللهم انصر إخواننا المستضعفين في كشمير وفي الشام وفي العراق وفي فلسطين يا رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. واجب الاحترام علماء كرام، أساتذة كرام، وديگر نظماء كرام، ذي عزت بزرگو، عزیز نوجوانو، شروع و سندر شوبن تمام قسمک حمد و ثنا بزرگی برتری رب کائنات اس، یم رب کائناتن تویت اس مسلمان از یت کانفرنس اندر یت اجتماع اس اندر پانون اکوٹے کر جمع، رب کائنات کرن تو ہن تو سون سمن پنی دربار قبول. اور ام پتن ایسن بیش بہا درود و سلام برزات محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یمو اسلامی دین اسلام واتنو حمد و سنہ تو درود و سلام پت یم اجتمو ٹائٹل چواخ عالم اسلام کی اخلاقی صورتحال،
مختلف چیزن پٹھ تراون روشنی سن اساتذہ کرام، مگر یہ کات تن چھپت کی بلکہ یہ کات آیات واضح مسلمانن ہن زندگی مزن چھ رت اخلاق آسن یت اردو پٹھ ونن چھ ریڑھ کی ہڈیچ حیثیت تھاوا، اگر یہ ہڈیچ کمزور گئی یہ زنیو تو کہ انسان چن ہکن کھڑا روزت، مگر عالمی سطحس پٹھ چونکہ تمام انسان یم اخلاق نش زوال پذیر سپدیومت، پرت کن جائے چھ مسلمان اخلاقن ہندس ترجیحاتس پٹھ بار بار پنن آواز صدا تو بلند کرا، مگر تم باوجود تچن سانن اخلاقن مز سو تبدیلی ون یمن یم اخلاق ویسانو صحابن نش محمد رسول اللہ صلی اللہ علیہ وسلم، یشو برحق یشو پوز ات پڑن ونی سن استاد محترم بیان اس کران کہ ربن چ بیان کرمت ان اللہ لا یغیر ما بقوم، پرت اکس شخصس کر خطاب رب کائنات، ام اخلاق خاطر چن کن تی جماعت سچن روزن چ ضرور، بلکہ تشی رب کرن خطاب کہ پنن اخلاق کر اعلی، پنن اخلاق کر واضح، حتی یغیر ما بانفسهم، ہے ممکن چن سون تبدیلی تیتس کالس نس پنن پان بدلاون خاطر گسو تیار، عرش مجید کی آگ اس کر اسلام اس مزن پور پور دخ، پروردگار اس دے کتاب و سنت مکمل سمجھن توفیق، مگر یل انسان کات کرے تیل چھ امانت، یل انسان کات کرے تیل چھ دیانت، یل انسان کات کرے تیل چھ وعدن ہن پاس و لحاظ، یل انسان کات کرے تیل چھ پذر، یل انسان کات کرے تیل چھ حسن سلوک، یل انسان کات کرے تیل چھ خدمت، یل انسان کات کرے تیل چھ ہمدردی، مگر یم ساری چیز چھ مفقود، امانت ترویت، دیانت داری ترویت، وعدن خلاف ورزی عام، اپس عام، ہمدردی چھن مسلمانس مسلمانس، اس کپر کرو دعویٰ کہ عالم اسلام اس مزن چھ اخلاق واریا اعلی، عالم اسلام اس مزن چھ اخلاق زوال پذیر، ون اگر نہ عالم اسلام چھ مسلمان کات کر تل کر بو پن پیر واری ہز کات، تل کرو پن محل چھ کات، تل کرو پن سوسائٹی ہز کات، سان سوسائٹی مزن تے چھن اخلاق نمایاں تو واضح، اخلاق وول پیغمبر آو سوزن یت امتس محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یت تان حسن سلوکک معاملہ چھ، یت تان حسن سلوکک چھ معاملہ، کت گسو ست بہ کامیاب، کت کرے اس رب کائنات کامیاب، یلی ست میں اخلاق چی دولت رویت آس، یلی ست میں اخلاق چی عظیم منصب رویت آس، تیل کپر کر ست میں کامیاب حضرت اللہ جل شان، امک بڑ بار وجوہات چھ میں باس، بڑ بار وجہ اس میں اخلاق ہندس فقدانس مدن چھ باسان سچ دین داری ہن غلط تصور، یچ دین دار ونن تمس یس پن پان چرت آس تھاوان یس گو دین دار، یچ دین دار ونن تمس یمس ریش یوتا زیوٹ آس، یچ دین دار ونن تمس یمس گڑو ہیور آس یزار، اگر امس دین دار شخصس مزن یم ساری اعمال اس، مگر امس دین دار شخصس مزن اس نہ اخلاق کو یہ عنصر، امس شخصس مز اس نہ اخلاق امس دین داری چھن قبول کرن پروردگار، رات چ حسن سلوک کو معاملہ گسن، مے پر میسج مگر پر مے سو خود بہ دت
اگر مے خطبہ دن برونٹھی آسے سو میسج پرمس ممکن چھ بکرا خطبس مس تمک تذکر میسج چھ مے کرن ڈسٹرکٹ کولگام پٹھ اک لڑک سون اخلاق کت اولادن ہند اخلاق کت نوجوانن ہند اخلاق کت ماجن کورن ہند اخلاق کت ڈسٹرکٹ کولگامس مزن چھ اک اولادن پنن خاندارن خوش تھاون خاطر پن ماج دند گومت پھڑراو ڈسٹرک کۄلگٲمِس اندر چھُ تٔمِس چھُ ووٚنمُت گرٕ واجنہِ بہٕ گژھے تیٚلہِ خۄش ییٚلہِ ژٕ پَنٕنہِ ماجہِ دنٛد پھٹراوَکھ اور سُہ اولاد گوٚو برابر تَتھ پٮ۪ٹھ عمل کران اِنا للہ و اِنا الیہ ہے پَتہٕ پَرِ یِہوے اولاد یا آسہِ راتَس پَران تہجُدٕچ نٮ۪ماز بہٕ مانہٕ یا آسہِ وَنان یا آسہِ بٔڑۍ بٔڑۍ دعوا کَران أسۍ مانوا یا آسہِ بٔڑۍ بٔڑۍ چیٖز کَران عوامَس منٛز بیان أسۍ مانوا مگر ژےٚ تہِ مےٚ چھُ تھاوُن یاد اُسوے حسنہ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم آز کَل چھُنہٕ حلال آز کَل چھُنہٕ حرام آز کَل چھُنہٕ ناجٲیِز آز کَل چھُنہٕ اَصٕل کامٮ۪ن تہٕ بُرٕ کامٮ۪ن منٛز فرق گژھان آز چھُنہٕ یہِ فرق واضح یِوان کرنہٕ کہِ تِکیازِ اکھ عنصر چھُ ژےٚ تہٕ مےٚ غٲب سُہ چھُ اخلاق عرش مجید کہِ آگہٕ یَتھ سٲرسٕے جماعتس کٔرزِ اخلاقٕچ دولت عطا پوٗرٕ عالمِ اسلامس کر اخلاقٕچ دولت عطا لِباسٕچ اگر کتھ کرو اتھ منٛز تہِ چھِ اسہِ بے ادبی گژھان نظرِ اگر أسۍ پکنٕچ کتھ کرو تتھ منٛز تہِ بے ادبی گژھان نظرِ اگر گرٕ اژنٕچ کتھ کرو تتھ منٛز تہِ چھِ بے ادبی گژھان نظرِ اوے چھُ عالمی سطحس پٮ۪ٹھ مسلمان گوٚمُت پریشان عالمی سطحس پٮ۪ٹھ چھُ مسلمان پریشان کانٛہہ مسلمان چھُنہٕ دَپان کانٛہہ مسلمان چھُنہٕ محسوٗس کران بہٕ کیاہ چھُس پَنٕنہِ جایہِ محفوٗظ تَتھ چھُ بوٚڑ بارٕ وجہ ژےٚ تہِ مےٚ چھُ ترٛوومُت سُہ اخلاق ییٚمہِ اخلاقٕچ تعلیٖم دِژ جِنابِ محمد عربی صلی اللہ علیہ وسلم اور اَتھ معاملَس اَنٛدر ییٚلہِ اِنسان اخلاقن کُن نظر ترایہِ ژےٚ تہِ مےٚ کۄس محنتا کٔر وُنِس تام ژےٚ تہِ مےٚ کَتہِ تَرِ وُنہِ اخلاق فِکرِ ژےٚ تہِ مےٚ کَتہِ یی وُنہِ اخلاقن ہٕنٛز قدر اخلاقن ہٕنٛز قدر ٲس صحابے کِرامن رِضوان اللہ علیہم اجمعین تِکیازِ صحابے کِرامن اوس وۄستاد بٕتھِ کٔنۍ محمد رسول اللہ ییٚمِس قۄرانِ مجیٖدن کوٚر بیان ورفعنا لک ذکرک ییٚمِس قۄرانِ مجیٖدن کوٚر بیان وا اِنَّکَ لَعَلَى خُلُقٍ عَظِیم سانہِ خٲطرٕ چھُ تُرے اِمتِیاز أسۍ چھی ژےٚ دَپان کٲنٛسہِ عٲلِمَس کُن وُچھِتھ مَرَٹ اخلاق أسۍ چھی ژےٚ دَپان کٲنٛسہِ بُزرگَس وُچھِتھ مَرَٹ اخلاق اگر ژےٚ اخلاق ہیٚچھِنۍ چھی تیٚلہِ ترٛٲیزِ بُزرگَس کُن نظر محمد رسول اللہ صلی اللہ علیہ وسلم سٲنۍ اخلاق کٔر رٕتۍ پَروَردِگار اِنشاء اللہ مگر بوٚڑ بارٕ وجہ چھُ چانہِ تہٕ میٛانہِ خٲطرٕ ژےٚ تہِ مےٚ چھِنہٕ وُنہِ دیٖنَس منٛز محنتا کٔرمٕژ وُنہِ کینٛہہ ییٚلہِ سیٚود بہٕ محنت کَرٕہاو أتی یی ہن مَسایِب أتی یی ہنا اَسہِ دیٖنَس منٛز سختی اَسہِ باسہِ ہے اَمہِ دیٖنٕچ قدٕر چھِ کیٛاہ یہِ دیٖن واتناونَس منٛز کوٗتاہ چھُ برداشت کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم اگر کانٛہہ مُسلمان چھُ کٲنٛسہِ مُسلمانَس تھپیر لایان کانٛہہ مُسلمان چھُ کٲنٛسہِ مُسلمانَس پنٛنہِ زیٚیہِ سۭتۍ بُرٕ وَنان مگر مُسلمانَن ہٕنٛز حالت چھِ یِژھ آز چھُ مُسلمانو پنٛنہِ جایہِ قٲیدٕ تھوٚومُت یاد دوٚپمُت چھُکھ اگر أمۍ مےٚ زبٲنۍ سۭتۍ ووٚن بہٕ ما کَرٕ برداشت مُسلمان چھُ آز اینٛٹ کا جواب تی حظ آز چھُ مُسلمان دَپان نہ اگر مےٚ أمۍ زبٲنۍ سۭتۍ بُرٕ ووٚن آز چھُ مےٚ دیُن ضروٗری جواب أمِس اینٛٹ کا جواب پَتھر سے مگر اگر ژٕ أمِس بُرٕ وَنَن وٲلِس معاف کَرَکھ عظیٖم چھُنَکھ کوٚرمُت بیان ژٕ اِسلام اَتھ سِلسِلَس اَنٛدر ییٚمہِ ساتَن محمد عربی صلی اللہ علیہ وسلمو مکہَس اَنٛدر دعوت کٔر شروٗع دعوت شروٗع کرنہٕ وِزِ کٕم تکالیٖف آیہِ دِنہٕ رسول اللہ صلی اللہ علیہ وسلمن اتھ متعلق چھُ صحیح حدیث مبارکس اندر راوی کرن بیان عبداللہ بن زبیر رضی اللہ تعالیٰ عروا بن زبیر کرن بیان دپان مےٚ ہسا کوٚر عرض عبداللہ بن عمر بن العاص رضی اللہ تعالیٰ اے عبداللہ تلسا مےٚ بوزناو تہٕ زندگی مبارکُک سُہ واقع یتھ زندگی مبارکس اندر محمد عربیٖن صلی اللہ علیہ وسلمن مشرکانہِ مکہ اوس ساروی کھۄتہٕ زیادٕ تکلیٖف واتنو عبداللہ بن عمر بن العاص چھُ کران بیان دپان کُننا بفناء الکعبہ أسۍ ٲسۍ کعبس اندر تشریف فرما أسۍ ٲسۍ کعبس اندر تشریف فرما ژےٚ تہِ مےٚ یی اخلاقن ہٕنٛز قدٕر تیٚلہِ ییٚلہِ ژٕ تہٕ بہٕ گژھو سیٖرت پرن جِنابِ محمد عربی صلی اللہ علیہ وسلم
ییلی عبداللہ کو بیان کرن عروہ بن زبیرس تمنس اسی اس خانی کعبس اندر تشریف فرما اذ اقبل عقبہ ابن ابی معید عقبہ بن ابی معید آو یل عقبہ آو وہو من الکفار عقبہ اس کمن اندر کفار اندر عقبہ اس کفار اندر راوی کرن بیان دمن فاخذ بمنقب رسول اللہ صلی اللہ علیہ وسلم دبن عقبہن کر گردنی مبارکہ استف رسول اللہ صلی اللہ علیہ وسلم ردائی مبارک اس نول ردائی مبارک اس نول رسول اللہ صلی اللہ علیہ وسلم یلی ردائی مبارک نول اس عقبہن کر ردائی مبارکہ استف راوی کرن بیان فحنقہ حنقا شدیدا دبن عقبہن دیوت ایت ردائی مبارکہ شار بالفاجی دیگر اس کو نو ہٹ چیر لوگ رسول اللہ صلی اللہ علیہ وسلم ابو بکر صدیق اس پہ نظر رضی اللہ تعالیٰ عنہ ابو بکر صدیق آو جلدی جلدی ام کوڑ عقبہ الگ یمن کفارن کرو بین اتقتلون رجلن کیا توی مریونا یہ نفر توی مریونا یہ شخص این یقول ربی اللہ یو شخص یہ چو ونن میون پالن ہار چو حضرت اللہ مگر امس عظیم پیغمبر سن کوتی آلہ اخلاق یعنی ام زندگی مبارک اسن در ام تکالیف کر برداشت دندانی مبارک شہید گسن کر برداشت پیشانی مبارک زخم کر برداشت چت میں کچھ زخم قربون اسلام اسلام کے خاطر برداشت اخلاقن قدر یہ عالم اسلام استل یلی من مطالعہ آشا سیرت محمد رسول اللہ صلی اللہ علیہ وسلم اخلاق والن کر خطاب یمن اخلاق اعلی آسن یمن اخلاق رت آسن تمن کو خطاب کرن رسول اللہ صلی اللہ علیہ وسلم فرماون ان احبکم الی و اقربکم منی مجلسا یوم القیامہ قیامت کی دعا ساروی کھوت زیاد میں نزدیک تو میون محبوب سو یم اس متعلق بیان کرو احاسنکم اخلاقا یم سن اخلاق رت آسن یم سن اخلاق رت آسن مسلمان گئی یہ برحق مسلمان گئی عجب کی شکار مسلمان گئی خود پسندی ہن شکار مسلمان رود نو سو معیار رہی آز مسلمان چ مسلمان سز مثال کرن مسلمان اس پیش اس گچو من گر ست پٹ کرن گر ست پٹ کرن مگر آج اس ون مسلمان چ ات پٹ کرن غلط کم سر فرست مسلمان ڈاکہ زنی سر فرست مسلمان بدکاری سر فرست مسلمان عزت رسوئی سر فرست مسلمان بے عزتی ہن شکار سر فرست مسلمان کتیا مسلمان چھو وکنس دنیا اس مزن نسن تلسا اکھ مسلمان ہائی ون تو میں یمس عزت چ زندگی آس تکیاز اش اخلاقن ہز گراوٹ اشن اخلاق ہچمتی ون یم اخلاق رسول اللہ صلی اللہ علیہ وسلم اوئی کرن بیان راوی صحیح حدیث مبارکس اندر راوی چو حدیث مبارکس عبداللہ بن سلام رضی اللہ تعالیٰ عبداللہ بن سلام کرن بیان کم از کم چھس بہ ونان کم از کم یس طالب علم آسہ یس توحید و سنت سے وابستہ نوجوان آسہ کم از کم گھ تمس آسن کینسن سیرت چن کتابن ہند مطالعہ اگر تہ ون کس اس رسول اللہ صلی اللہ علیہ وسلم تل سا تم سن نام مبارک گنز رہی تو یہ سارنی مسلمانوں تھومت یاد یہ محمد رسول اللہ صلی اللہ علیہ وسلم کمس مسلمان ام سن سلسلے نصب سور یاد مسلمان گھا تیت تسن پنس قائد سن پنس لیڈر سن نصب گھس یاد آسن مگر عبداللہ بن سلام کرن اخلاق بیان جناب محمد عربی صلی اللہ علیہ وسلم دپن عبداللہ بن سلام رضی اللہ تعالیٰ عنہ عبداللہ بن سلام اس یہود مگر یہود مزن اس عدل پسند یہود یہود مزن اس محقق یہود عبداللہ بن سلام اس مدینہ شریف اندر روزہ مدینہ طیبہ اس مزن اس عبداللہ بن سلام روزہ یتھی مدینۃ المنورہ اندر افواہ گو کہ تشریف شان مدینۃ المنورہ اندر رسول اللہ صلی اللہ علیہ وسلم یہ افواہ گو عام مدینہ سوس پگہ چھ یور انن کائنات کس امام اس تشریف صلی اللہ علیہ وسلم ون چھ سری مسلمان سری انصار چھ پرارن کر ان تشریف رسول اللہ صلی اللہ علیہ وسلم عبداللہ بن سلام چھن کلمہ پرمت عبداللہ بن سلام چھن مسلمان مکمل کے عبداللہ بن سلام چھن اسلام کس دائرہ اس میں داخل گم تھی
مگر عبداللہ بن سلام تشو پرارن رسول اللہ صلی اللہ علیہ وسلم کیاز تکیاز اڑج انسان کائنات مزن تم یمو محمد عربی سن اخلاق وچت ان اسلام یلی یہودین لج پائی کہ مدینس مزن چھ تشریف انن رسول اللہ صلی اللہ علیہ وسلم یہود آئے عبداللہ بن سلامس عبداللہ بن سلامس کورک بیان کیا جائے عبداللہ دپن کہ مستام شخص یور انن تشریف کہ مستام شخص یور انن تشریف سہ گزن تمس نزدیک یہودین تہ باسیو شاید یتھے امس نظر پی روئی مبارکس رسول اللہ صلی اللہ علیہ وسلم یہودین مز گوس نا اک نفر گسن کم سائز اسلامس اندر مگر عبداللہ بن سلامس بنیو ہدایت سبب وچھو کیا عبداللہ بن سلامس یتھے پنن زٹھ آئے عبداللہ بن سلام سیدھی پن زٹھ آئی ہو امس نزدیک نہ گزن ہو یمن نزدیک نہ گزو نعوذ باللہ نعوذ باللہ یہ کذاب یہ اپزو یہ رشتہ ژٹن وول رسول صلی اللہ علیہ وسلم یت پڑ جمیت اہل حدیث جموں کشمیر متعلق وکینس کی پن زبان کرن دراز دپن نہ یم چھ پھلن چیزس تہ کرن انکار پھلن چیزس تہ کرن انکار پھلن چیزس تہ کرن انکار مگر مے باسن ضرورت چھ اس تہ کرو تمن استدا اکہ لٹن یو تھی اس ما چھ درواز بند تھمت اس چھ درواز تہ یل ساری چیز چھ اس یل ات معاملس مزن کہ تی یو تی بوزیو یہ تہ پن زٹھ ونان چھو کیا جمیت اہل حدیث چھ برابر تی کران زٹھو ون کہ جمیت اہل حدیث ہسا چھ درودس کرن انکار اکہ لٹن یو تھی اکہ لٹن یو عبداللہ بن سلام تہ گو اکہ لٹن یو تھی ات وچھو تھی جمیت اہل حدیث جموں کشمیر ون نماز چھ پرن پیشن ژور رکعت کس حس ژور رکعت درود ابراہیم کت تشہدس مزن چھ پرن شاباش کت حس ژورمس ہم سات دم تشود کران اکثر یہ وونمت کہ نہ درود ابراہیم ازو تم وز پران مگر جمیت اہل حدیث ونان درودن کر یہ کثرت یل گوڈنک تشہد کرک یل گوڈنک اطحیات تہ پرک تم سات تزت پران درود ابراہیم عبداللہ بن سلام سے چاہ یہودین ہند زٹھ یہود درائے دپن ان جفل الناس یل افوا گو کہ رسول اللہ صلی اللہ علیہ وسلم تشریف تمام انصار درائے سی درائے یمن کس عبداللہ بن سلام رضی اللہ تعالیٰ دپن اکہ دہ گو افا دوم دہ گو افا تریم دہ آئی رسول اللہ صلی اللہ علیہ وسلم دپن یل محمد عربی صلی اللہ علیہ وسلم مدینہ طیبہ اندر وی تہند زبانی مبارک مزن گوڈنک کلام درامت مدینہ شریف اندر یا ایہا الناس یا ایہا الناس ابشر السلام اے لوکو یہ سلام کرزو عام سلام کرن سٹن چانن اخلاق مزن ہریر کرن رب کائنات سلام کر آن وہ جزا کیا دی رب کائنات عبداللہ بن سلام یتھ یم کلام چھ بوزان دبک ابشر السلام سلام کرو آم واطعم الطعام لوک ازو کھاناوان لوک ازو کھاناوان وصل الارحام بے ازو رشتہ واٹنچ کوشش کرا رشتہ ازو واٹنچ کوشش کرا عبداللہ بن سلام چھ بوزان عبداللہ بن سلام چھ بوزان ام پتن کورک ژورم چیز بیان وصلوا باللیل والناس نیام اخلاقن ہن پائی کر محمد رسول اللہ صلی اللہ علیہ وسلم یہ چھ اخلاقی تعلیم یہ چھ اخلاقی تعلیم دسمس مدینہ المنورہ اس اندر گوڈنیت محمد رسول اللہ صلی اللہ علیہ وسلم فرموک نماز جو تیمس پرن یم ساتن ساری لوک آسن آرام ترائیت آسن مراد کس نماز چھ تہجد نماز ون اگر چا سلام تہ کرت ون اگر چا لوک کھان تھک تہ ون اگر چا رشتہ ووٹ تہ ون اگر چا راتس نماز تہ پرت تیل کیا دی جزا رب کائنات رسول اللہ صلی اللہ علیہ وسلم فرمو تدخل الجنت بسلام اللہ تعالیٰ کری سلامتی سان جنت اندر داخل سلامتی سان کری جنت اندر داخل ون چا یم اخلاق چت مے مز موجود اچھا لکٹ چھا بچہ چھا بزرگس کرن سلام کن بزرگس چھ پیون سلام کر اس چھ اخلاق کرن فقدا
عالمی سطح پہ قومی سطح پہ علاقائی سطح پہ چاہے ان اخلاق ہن فقدان یل ست بہ پن اخلاق کرو اجاگر یل ست بہ پن اخلاق کرو واضح چت مے کر ضرور کامیاب حضرت اللہ جل شانہ جل ذکرہ عبداللہ بن سلام تو یم کلام بوز یا در خدمت رسول اللہ صلی اللہ علیہ وسلم عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم بہچس وسن داخل اسلام سبدن ام پر کلمہ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبده پنن اخلاق کرو واضح یت کتا مثال کر انسان بیان تکیاز محمد عربی صلی اللہ علیہ وسلم متعلق چ عام تی و انک لعلی خلق عظیم تم شس بل اختصار اگر بون کم از کم کم از کم پر جو سیرت چ اکتا سیرت اک کتاب پڑھو چون اخلاق کر تبدیل رب کائنات ہے صحابن سیرت کر مطالعہ مختصر نہیں کر صحابن سیرت مطالعہ اگر تو صحابن سیرت پرکھ چون پان کر تبدیل پروردگار چونس ایمان دی حرارت حضرت اللہ جل شانہ یہ گو رات کہ یہ واقعہ یہ ماج پھٹ رہی دند بیاکھ سو انسان بیاکھ سو طالب علم بیاکھ سو اولاد یم پنہ ماج چوب دت ترون سوموس مز دبن سوری علاج کرت تکیاز ماج اس نستے وسن خون اس کت حض اخلاق اس کت چو اخلاق اس چو زوال وکنس اخلاق اس چو زوال وکنس اخلاق یت کر مختلف چیز قومو بیان مگر اخلاق اس کن چن کہ مسلمان دھیان دین کوشش کرا ماج چ نست وسن خون نکواریو کن کہ نست پیٹ کن چ زخم ماج ون کہ موجی دلیل کیا نست تھزے کی دجا وجا خون یون چی دبن ملوی ونی پنن نچی پنن اج دبس کوت دبن ون گسو سور ہسپتال ام پتن چھانڈ بہ مے گھ آسن بہ گھ آسن مسلمان گھ آسن یت جائے مسلمان گھ آسن مقام یت جائے آسن گچھا مگر یتس کالس سد بہ پن اخلاق سدھارو یتس کالس سد بہ پن اخلاق مز تبدیلی انو تیتس کالس عزت دن وول چھن پروردگار ربن کر بیان ان اللہ لا یغیر ما بقوم حتی یغیر ما بانفسهم یتس کالس سد پن پان بدلاو یتس کالس بدلائی نہ سن حالت حضرت اللہ جل شانہ جل ذکرہ اس مگو رب کائنات اس دعا عرش مجید کے آگ سارنی میانن عزیزن سانن بزرگ اگر اخلاق آتا سانن ماجن کورن یمن تے کر اخلاق چ نعمت آتا اخلاق چ دولت کرو آتا پروردگار یس بیمار چ تیم سنی کر شفا پروردگار یم گرن مز بیمار تیم تے کر شفا ہسپتال مزن چ بیمار تیم سنی کر شفا سانن علماء کرامن پروردگار سانن اساتذہ کرامن یمن کر حفاظت سانن قائدین تے کر حفاظت یت سر چ جماعت اس کر پن حفاظت یمن سانن بزرگن اس عمر تے کر دراز یس یت جماعت مز بیمار تیم مز بخ شفا واخر دعوانا ان الحمدللہ رب العالمین